پرٛٮ۪تھ کٲنٛسہِ یُس کامیاب مرد آسہِ، تٔمِس پتہٕ چھُ آسان أکِس زنہِ ہُنٛد رول۔ گۄڈٕ اوس مےٚ ماجہِ ہُنٛد، تہٕ تَمہِ پتہٕ یُس مےٚ شریٖک حیات چھِ، تٔمۍ سُنٛد اَتھ پٮ۪ٹھ رول۔ تہٕ الحمدللہ کہِ یہِ موقعہٕ چھُ میلان۔ تہٕ یِہُس چھِ ادبی مرکز کمراز تہٕ مجلس نساء چہِ مشترکہٕ جیوری سوشل میڈیاہَس پٮ۪ٹھ چھٲوِتھ کٲشُر ثقافت، کٔشیٖرِ ہٕنٛدۍ مُختٔلِف تِم توٲریٖخی مقامات درُس عالمس تام واتناون واجنہِ شخصیت جناب منیر سپیکس اعزاز دِوان۔ بہٕ کرٕ جناب منیر سپیکس، یعنی منیر احمد ڈار صٲبس گُزٲرِش زِ تِم انن تتھ مخصوٗص کُرسی پٮ۪ٹھ تشریٖف تہٕ ادبی مرکز کمرازٕکۍ نٲیِب صدر اول جناب شاکر شفیع تہٕ سینئر ممبر جناب منظور احمد میٖر واتناون تِمن اتھ کُرسی تامتھ۔ جناب منیر سپیکس چھِو تُہۍ اکثر بوزان۔ منیر سپیکس چھِ سۄ اکھ آواز یُس دُنیہکٮ۪ن طرفاتن منٛز روزن والٮ۪ن کٲشرٮ۪ن پننِس پتھ کالس متعلق زانکٲری دِوان چھِ۔ تہٕ تِم کھُرۍ کاسان چھِ تہِ تِمن کھُرٮ۪ن تہٕ تِمن یوٚین یا تِمن معاملاتن چھِ کھُرۍ کڑان، یِم نہٕ اسہِ ین عام لوٗکن پَے چھِ آسان کینٛہہ۔ بہٕ کرٕ گُزٲرِش منصوٗر منتظر صٲبس، یِم زن ادبی مرکز کمرازٕکۍ سٮ۪ٹھٕے سینئر ممبر چھِ، زِ تِم انن ڈایسس پٮ۪ٹھ تشریٖف تہٕ پرن اِہنٛز سایٹیشن۔ منصوٗر منتظر صٲب۔ بسم اللہ الرحمن الرحیم۔ خلعتِ حنفی سوپوری 2025 عیسوی بحقِ منیر احمد ڈار۔ انسٲنی زندگی ہٕنٛدِس ارتقاہس منٛز چھُ پٲوۍ تہٕ پڑاو بدلان روزان۔ گۄپھِ منٛز سفر شروع کرن وول انسان چھُ از مریخس مارُک لٲیِتھ زوٗنہِ پٮ۪ٹھ بسنٕچ آش گاران۔ انسان سپُد نہٕ ترقی ہٕنٛز وتہِ پکان کُنہِ تہِ جایہِ پننہِ ثقافت، تمدن تہٕ تٲریٖخ نِش بیگانہٕ۔ موجودٕ ترقی ہٕنٛدِس دورس منٛز چھُ تٲریٖخ، تمدن، زبان تہٕ ثقافت رژھراونُک ساروٕے کھۄتہٕ مؤثر ذٔریعہٕ سوشل میڈیا۔ سوشل میڈیا کہِ وساطت چھُ انسان اکہِ طرفہٕ پنُن وندٕ باوان تہٕ بیٚیہِ طرفہٕ زبان، تمدن تہٕ تٲریٖخ رژھران تہٕ اتھ نوِ پُیہِ تام واتناوان۔ ٹیکنالوجی ہٕنٛدِس یتھ دورس منٛز چھُ سوشل میڈیا سانہِ باپتھ ناگزیر بنیومُت۔ سوشل میڈیاہُک استعمال کٔرِتھ یُس کٲشُر دگدار نوجوان، جفاکش تہٕ وضاحدار انفلوئنسز کٲشِر زبٲنۍ، ثقافتس تہٕ تٲریٖخس رٲچھ کٔرِتھ اتھ گرٕ گرٕ واتناوان چھُ، سُہ نوجوان چھُ منیر احمد ڈار، یُس عام خاص سوشل میڈیاہس پٮ۪ٹھ منیر سپیکس نٲوۍ زانان چھُ۔ یِم چھِ کٲشِر زبٲنۍ ہٕنٛدٮ۪ن محافظن تہٕ خٲر خواہن ہُنٛد ہراول دستٕکۍ سپاہ۔ کٲشِر زبٲنۍ، ثقافتس تہٕ تٲریٖخس چھِ یِم سٮ۪ٹھاہ خدمت کران۔ جدید ٹیکنالوجی ہُنٛد استعمال کٔرِتھ زبان تہٕ ثقافت رژھراونٕچ یِہٕنٛز کوٗشش چھِ تھٮ۪کن لایق۔ یِہُنٛد یہِ دیُت نظرن تل تھٲوِتھ چھُ از ادبی مرکز کمراز جموں و کشمیر تہٕ مجلس النساء سوپور یِمن خلعتِ حنفی سوپوری 2025 عطا کٔرِتھ ہنا حق ادٲیی کران۔ اللہ تعالیٰ کٔرِن یِمن صحتس پاے تہٕ کارس برکت عطا۔ مزمل مسعودی، مجلس النساء سوپور، محمد امین بٹ، صدر ادبی مرکز کمراز۔ Thank you. بہٕ کرٕ ایوانِ صدارتس تہٕ بیٚیہِ صدر ادبی مرکز کمراز تہٕ صدر مجلس النساء سوپور جناب مزمل بشیر مسعودی صٲبس گُزٲرِش زِ تِم کرن منیر صٲبس یہِ اعزاز پیش۔ اتھ اعزازس منٛز چھِ اکہِ شالہِ، اکھ شال تہٕ اکھ مال، تہٕ بیٚیہِ نقد مال علاوٕ اکھ سایٹیشن تہٕ بیٚیہِ اکھ مومنٹو دِنہٕ یِوان۔ مومنٹو چھُ لوگو ادبی مرکز کمرازُک۔ چک تہِ چھُ چک۔ بہٕ کرٕ منیٖر صٲبس گُزٲرِش زِ تِم کرن، تِم چھِ أسۍ ویسے دۄہے بوزان تہٕ أکِس مِنٹس بوزناوَن اَسہِ ییٚتہِ پنٕنۍ حال و احوال۔ یۄس تہِ کٲم وُنِس تانٮ۪تھ اَسہِ کٔر یا ییٚمہِ پتہٕ کرو، یہِ اوس نہٕ مدِ نظر کینٛہہ کہِ یَتھ سٹیجَس پٮ۪ٹھ بُلاوَن تہٕ حوصلہٕ افزٲیی کران۔ It still goes that way. أسۍ چھِ ہیٚچھنہِ درٛامٕتۍ، نہ کہِ ہیٚچھناونہِ۔ This has been my point from day one. تہٕ یہِ مالہٕ، یہِ چیک، یہِ سایٹیشن، یہِ تہِ میوٗل اَسہِ، کرٛیڈِٹ چھُ گژھان میٲنِس پوٗرٕ ٹیٖمَس۔ تَتھ ٹیٖمَس منٛز چھُ تُہۍ وٕچھان، زٕ نفر چھِ ییٚتہِ کھڑا۔ اینڈ اوٚتانٮ۪تھ ووٚن اَسہِ بیٚنہِ أکۍ، تہٕ پرٛٮ۪تھ کٲنٛسہِ یُس کامیاب مرد آسہِ، تٔمِس پتہٕ چھُ آسان أکِس زَنہِ ہُنٛد رول۔ گۄڈٕ اوس مےٚ ماجہِ ہُنٛد، تہٕ تَمہِ پتہٕ یُس مےٚ شریٖک حیات چھِ، تٔمۍ سُنٛد اَتھ پٮ۪ٹھ رول۔ تہٕ الحمدللہ کہِ یہِ موقعہٕ چھُ میلان۔ بہٕ چھُس دراصل، یہِ مےٚ پانَس تجسس چھُ زاننُک، تہِ چھُس بہٕ زاننٕچ کوٗشِش کران۔ تہٕ اَتھ چھُ اللہ تعالیٰ خبر کُس سایہِ کران، خبر کُس ساتھ دِوان کہِ یہِ چھُ تۄہہِ تہِ یِوان پسنٛد۔ باقٕے چھُس بہٕ خاکسار پنٕنۍ کوٗشِش تھاوان جٲری۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ ییٚمہِ اعزاز سۭتۍ اَسہِ نوازنہٕ خٲطرٕ۔ اللہ تعالیٰ تھٲینو سلامت۔ Thank you. مُبارک، مُبارک، مُبارک۔ یِم پَکنٲیِو۔ شُکریہ مُنیٖر احمد ڈار صٲب۔